ہے کیٛاہ سا ماشوک صٲب چھا ٹھیٖک؟ نہ سا نہ چھُکھ ژٕ میون فون تُلان، نہ کوٚرُتھ اورٕ، نہ درٛاوُکھ یو پٮ۪ٹھ نٮ۪بر، خٲرٕے چھا؟ ژٕے مےٚ یو تام حال اوسُکھ باوان، ہے مےٚ دِتُکھ دھوکھٕ، مےٚ مونُکھ نہٕ خانٛدرٕے کَرُن، وۄنۍ کیٛاہ گٔیو تَتھ کارَس پَتہٕ؟ ٲخٕر کار ژےٚ کیٛاہ کوٚرُتھ پَتہٕ؟ تو نہ بہٕ اوسُس اَمچے پریشٲنی، یَتھ خانٛدرٕ پریشٲنی، مےٚ ووٚن وۄنۍ مٲلِس ماجہِ، تِمو ووٚن دۄن ژورَن، اَکھتُے ٲسۍ أسۍ راتھ أکۍ سٕنٛدۍ گَرِ، تٔمۍ ووٚن وۄنۍ دوٚپُن وۄنۍ سوٗزِن تھٲیزَن مور ریڈی، سُہ دی تَتہِ نظر تہٕ مےٚ کوٚر وۄنۍ بیٚیہِ جایی صحیح، نوٚو ژھٕنہٕ بَلاے تٔمِس أکِس، وۄنۍ کیٛاہ کٔشیٖرِ منٛز چھا کَہَے گَرٕ، وۄنۍ بیٚہمہٕ ہا بہٕ تٔمسٕے پَتہٕ یوٚتَس تام بہٕ جری ہَم، مےٚ وٕچھی بَدَل لٔڑکی وۄنۍ گَرِکیو، تِمو ٲسۍ پَگاہ کٲلکٮ۪تھ تہِ گژھُن مٲلِس میٲنِس تٔمسٕے سۭتۍ مٔنٛزِ میٲرِس سۭتۍ، ہے مۄکلاو بہٕ کارٕے۔ اَدٕ تیٚلے کوٚرُتھ اَصٕل، اہنہٕ خانٛدر چھےٚ سَہل کَرُن، یہِ حظ چھُ آسان زِندگی بَرٕ خٲطرٕ فٲصلہٕ، ژےٚ چھُتھ اَصٕل کوٚرمُت، وَلہٕ وۄنۍ یہِ خۄدایَن آسہِ نصیٖبَس لیوٚکھمُت تہٕ تی واتی، یہِ چھِ نصیٖب نصیٖبٕچ کَتھ۔ اچھا تہٕ وۄنۍ کیٛاہ چھُتھ برونٛٹھ کُن سوٗنٛچمُت، برونٛٹھ کُن کیٛاہ چھُ یِوان کَرُن؟ اہنہٕ چٲنۍ کَتھ حظ چھِ پوٚز، یہِ حظ چھِ نصیٖبٕے آسان، بٔلۍ اِنسانٕے آسان بے صبر، نہ مےٚ مۄکلوو وۄنۍ کارٕے تَتہِ، یہِ تھایو وۄنۍ گَرِکٮ۪ن پٮ۪ٹھٕے، بہتر گوٚو گَرِکٮ۪ن ہُنٛدُے، پَتہٕ تِم کھۄڈَت ژھٕنتَن یا اَصٕل جاے کٔرِتھ، آ ہُتھ منٛز کیٛاہ بٔلۍ فٲیدٕ، پَگاہ آسہِ ہی بوزُن ہُہ تہِ کوٚرُتھ پانَے، یِتھ تہِ کوٚرُتھ پانَے، اسی لیے کوٚر مےٚ بہتری أتھۍ منٛز زٲنِم زِ بہٕ نِمَے گَرِکٮ۪ن ہِنٛدسٕے پٮ۪ٹھ کٔرِتھ، بیٚیہِ روزِ پریشٲنی پَتہٕ تِمنٕے، اگر کینٛہہ آسہِ تہِ تِمنٕے چھُ بارِ، اَدا بٔے وٲلۍ ہنٛگہٕ تہٕ منٛگَس پٮ۪ٹھ پریشان گوٚوُس، میٛانٮ۪ن ہینٛگرَن کُن چھُکھ نہٕ وٕچھان، اَتہِ نَے اَکھ وار روٗد، بہٕ چھُس دَپان وۄنۍ گوٚژھ مےٚ کُنہِ وِزِ مَس وال کھَسُن، مےٚ گژھِ وۄنۍ تِم تہِ دِنی، اَتھ پریشٲنی تہِ حظ چھُس۔ ہو نا اَصٕل حظ چھُس سوٗنٛچمُت، اہنہٕ یہِ گَرِکی وَنے تی گوٚژھ مانُن، وۄنۍ اگر ژےٚ پانہٕ تَتٮ۪ن وارٕکار ٲسٕے خوشی، کیٛاہ پَتہ سۄ کِژھ نیرِ ہا نہ نیرِ ہا، اَصٕل چھُتھ کوٚرمُت، گَرِکٮ۪ن ہُنٛدُے چھُتھ مونمُت، وَلہٕ بہٕ چھُسَے اَتھ منٛز تہِ خۄش۔ اچھا تہٕ وۄنۍ کیٛاہ ووٚنُے گَرِکیو، وۄنۍ چھُ ییٚتھۍ ؤریَس منٛز خانٛدر کَرُن کِنہٕ کِہیٖنۍ نہٕ؟ اہنہٕ وۄنۍ کَر جلدی پَہَم، سہلٕے کھٮ۪مہو۔ اہنہٕ اَدٕ کیٛاہ بٔے، پانہٕ اوسُس جلدی منٛزٕے، اَکھتُے حظ چھُس بہٕ تِژھ نانٛگٕر لٲگِتھ یِمَن گَرِکٮ۪ن، مگر یَتھ منٛز چھُ وۄنۍ لَگہِ ہا دورٕ کَران میٛانہِ یارٕ، اَتو کالہٕ روٗد، بیٚیہِ سایڈٕ چھِ اَڑٮ۪ن سایڈَن شیٖن کینٛہہ تام، ہَتو ییٚتہِ چھا کانٛہہ حِسابہ تھوٚن یَتھ کٔشیٖرِ، ہُپٲرۍ چھِ ژھٹہِ بَلاے، ژٕ چھُکھ نہ وٕچھان اَپارِ یَپورٕ چھِ گاڑِ منٛز تہِ تَران، آ وۄنۍ کیٛاہ کَر لَگہِ، یہِ چھُ ما پانَس تام موسمٕکۍ حال، موسمَے بَدلہِ ہا تہٕ اِنشاء اللہ رحمٰن کَرو ییٚتھۍ ؤریَس منٛز۔ نہ تہٕ بیٚیہِ کٔرۍزِ کٲم، یِنہٕ پَتہٕ لَگیو وۄنۍ یَتھ ہُتُے، آسہِ مہراز سالَس گوٚژھے باسُن، تُہۍ چھُو پَتہٕ زیادٕ ژھوٚٹ کَران، تِکیٛازِ بہٕ چھُسے بَچپَنُک یار، بیٚیہِ پِرٛژھ زِ میٛانٮ۪ن گَرِکٮ۪ن تہِ، بیٚیہِ چھے ژےٚ پَے اہنہٕ سادنہِ وادنہِ تہِ چھُم یُن، وۄنۍ ما آسہِ مےٚ برونٛٹھ کُن اٮ۪کزام نہ، وۄنۍ کٔرۍزِ اٮ۪کزام برونٛٹھٕے خانٛدَر، یا اگر اٮ۪کزام پَتَے کَرٮ۪کھ ٹٮ۪نشَن روٚستُے روزٕ بہٕ۔ تو نہ ژےٚ مےٚ یارِ خاص چھُکھ، ژٕ کٕم کَتھ یِم کَران یِنہٕ بہٕ مٔشِد گژھے، نوٚو ژٕ چھُکھ مےٚ گۄڈنٮ۪تھ تھوٚمُت مہراز سالَس، گۄڈنیُک نَفر ژٕ، گۄڈنیُک ناو چھُ تَتٮ۪ن ژےٚ، اَدٕ چھِ باقٕے مےٚ، اَدو ژیے بہٕ سورُے حال ژےٚ باوان، بَچپَن پٮ۪ٹھٕکۍ حال ژیے بٲے مےٚ، ژیے سۭتۍ ووٚتھُس، ژیے سۭتۍ بِہوتھُس، پَرُن کَرُن ژیے سۭتۍ، ژٕ کٕم کَتھ چھُکھ یِم کَرٕنۍ بہٕ مٔشِد گژھے۔ نو وَلہٕ وۄنۍ کٕم دۄہٕے روٗدۍ تَتہِ، دۄہ وُہ آسہِ نہٕ، رٮ۪تھ آسہِ یا کیٛاہ آسہِ، وۄنۍ وٕچھنا بہٕ تَمہِ ساتہٕ۔ اچھا تہٕ ترٛاوان ژٕ مےٚ وٕنۍکٮ۪ن ییٚتی، بہٕ نیرَے، مےٚ چھے گَرِ کٲم، اَسہِ چھی آز أمِس جی جَجی یَس عیٖذ سال کوٚرمُت، تہٕ وۄنۍ سَمکھو أسۍ تیٚلہِ پَگاہ۔